دکتور عبداللطیف الکندی حفظہ اللہ۔ اتھ سلسلس اندر چھِ ضلع صدر صٲب ونان، نسا بہٕ کرٕ اتھ معاملس اندر یہ اعزاز حٲصِل۔ ہمارے لیے یہ اعزاز ہے، افتخار ہے۔ ہمارے اندر اس وقت یہ عظیم شخصیت تشریف فرما ہے، ان کے لیے جتنا بھی ہم کہہ سکیں وہ کم ہے، البتہ یہ کافی ہے کہ انہوں نے ہمارے اس کمزور الفاظ پہ اپنے آپ کو یہاں پہ وفادار و وفاشعار پیش کیا۔ اللہ تعالیٰ کٔرِن یِمن اَمیُک جزائے خیر عطا، تہٕ بیٚیہِ کٔرِن اللہ تعالیٰ یِمن مزید اتھ اندر قدس اندر برکت عطا۔ تکبیر۔ اللہ اکبر۔ انشاءاللہ اکہِ ساتہٕ ٲسۍ یتھ جماعتس صرف ژور عٲلِم۔ کٔژ ٲسۍ؟ اور یِم بریلی بدعتی ٲسۍ پیاران، ییٚلہِ یِم ژور نیرن ییٚمہِ دُنیا، یِہُنٛد مۄکلہِ بیولٕے۔ تِمو چھِ اتھ منٛز شعر تہِ پٔرمٕتۍ، مگر تِمن ٲس نہٕ پتہ، یِمو ژورو چھِ کٔرمٕژ علمس پٮ۪ٹھ کٲم، یِمو چھِ کٔرمٕژ تعلیٖم تہٕ تربیتس پٮ۪ٹھ کٲم۔ ژور درٛاے، 4000 عٲلِم تھٲوِکھ پتہٕ بنٲوِتھ۔ وٕنکیٚس سون پُنچ تہِ آباد، رجوری تہِ آباد، جوم تہِ آباد، ڈوڈا تہِ آباد، رامبن تہِ آباد، اسلام آباد تہِ آباد، کۄلگوم تہِ آباد، شُپین تہِ آباد، پُلووم تہِ آباد، سرینگر تہِ آباد، گاندربل تہِ آباد، بڈگوم تہِ آباد، بارہمولہ تہِ آباد، بانڈی پورہ تہِ آباد، کپوور تہِ آباد، بلکہ لیہہ تہِ تہٕ لداخ تہِ آباد۔ تِمن جاین تام چھِ وٕنکیٚس مدنی بیٚیہِ سلفی علماء کٲم کران۔ اہل اسلام آبادو، تُہۍ کٔرِو عزم، یِم ہال چھِ بناوٕنۍ، زٕ چھا کِنہٕ ترٛےٚ چھِ؟ یِم ہال چھِ بناوٕنۍ۔ الحمدللہ، أسۍ گٔے مرکزس منٛز الکلیہ سلفیس تہِ 1000 بچس خٲطرٕ ہال بناونس منٛز کامیاب۔ وٕنہِ تہِ چھِ فاینل ٹچ چھُ تتھ دِنَے، مگر سُہ چھُ چلان۔ مرکز ابن مسعود لتحفیظ القرآن تقریباً 500-600 نفرن خٲطرٕ بنیو تتہِ ہال، مگر یہِ ہال گژھِ کتہِ آسُن؟ یہِ گژھِ معہد الہدیٰ لتعلیم البنات۔ اور بہٕ ونہٕ تۄہہِ اسلام آباد کٮ۪ن خٲطرٕ، ییٚتہِ اسلام آباد چھُ انشاءاللہ، ییٚتہِ اسلام انشاءاللہ آباد چھُ۔ رۄبن چھُ تۄہہِ کاروبٲری تہِ آباد کٔرمٕتۍ، رۄبن چھُ تۄہہِ زراعت رٔنٛگۍ تہِ آباد کٔرمٕتۍ۔ اور تِمو منٛز تمہِ کھۄتہٕ ساروی کھۄتہٕ بٔڑ کتھ، تُہۍ چھِو ایمان رٔنٛگۍ، علم رٔنٛگۍ، اخلاص رٔنٛگۍ، منہج سلفیت رٔنٛگۍ، یتھ جماعتس پنُن تعاوُن دِنہٕ رٔنٛگۍ چھِو انشاءاللہ تُہۍ اللہ تعالیٰ ہن مالا مال کٔرمٕتۍ۔ تُہۍ چھِو آباد۔ اس لیے اسہِ چھِنہٕ ییٚتہِ تعجب یتھ یِوان بوزنہٕ کینٛہہ کہِ ویری صٲب گژھن أکِس ؤرِیس اندر اندر ترٛٮ۪شوَے ہال تعمیٖر کرنس منٛز انشاءاللہ کامیاب۔ کٔرِو کھا یِمن مدد؟ کٔرِوا مدد؟ کٔرِہوکھ مدد؟ یہِ چھُنہٕ یوٚتُے تام محدوٗد تھاوُن کینٛہہ۔ یتھ مِشنس سۭتۍ چھُ جُڑُن۔ یتھ چھُ دامے، دِرمے، قدمے، سُخنے پنُن تعاوُن پیش کرُن۔ بیٚیہِ چھِ یِمو فرمٲے، یِم بچی چھِ تہجدس وۄتھان۔ یِہِنٛدۍ یِم جگر گوش چھِ، تِم تہِ آسن نا انشاءاللہ تہجدس وۄتھان۔ تِمن تہجد کٮ۪ن لمحاتن چھِ رۄبس زارٕ پار کرٕنۍ یتھ کاروانس خٲطرٕ۔ یتھ کاروانس خٲطرٕ چھِ زارٕ پار کرٕنۍ۔ یِمن علماءن خٲطرٕ چھِ زارٕ پار کرنہِ، یِمن طالب علمن خٲطرٕ چھِ زارٕ پار کرنہِ، یِمن بچن خٲطرٕ چھِ زارٕ پار کرنہِ کہِ الہ العالمین کٔرِن یِہُنٛد اقبال بلند، یِمن کٔرِن اللہ تعالیٰ علم نافع عطا، یِمن کٔرِن اللہ تعالیٰ عمل صالح عطا، الہ العالمین کٔرِن یتھ جماعتس مستحکم۔ یُس شر چھُ، یُس فتنہٕ چھُ، یُس فساد چھُ، یُس انتشار چھُ کُنہِ نتہٕ کُنہِ جایہِ، اللہ تعالیٰ کٔرِن تتھ دوٗر۔ اسہِ ترٲیِن پانہٕ ؤنۍ ماے محبت۔ السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. أما بعد، قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: فاعلم أنه لا إله إلا الله واستغفر لذنبك وللمؤمنين والمؤمنات. وقال عز من قائل: يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. وقال النبي عليه الصلاة والسلام: من سلك طريقا يلتمس فيه علما سهل الله له به طريقا إلى الجنة. اللهم علمنا ما جهلنا وانفعنا بما علمتنا. ربنا زدنا علما. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا. اللهم آمين يا رب العالمين. محترم مکرم مفتی عام جمعیت اہل حدیث جموں کشمیر فضیلت الشیخ محمد یعقوب بابا المدنی حفظہ اللہ، ناظم نشر و اشاعت جمعیت اہل حدیث جموں کشمیر فضیلت الشیخ محمد یوسف بٹ السلفی حفظہ اللہ، عمید الکلیہ السلفیہ للبنین فضیلت الشیخ ڈاکٹر مبشر احسن المدنی حفظہ اللہ، صدر ضلع جمعیت اہل حدیث اسلام آباد، چیئرمین معہد الہدیٰ لتعلیم البنات ہرناگ اسلام آباد، زعماء جمعیت، زعماء ضلع، زعماء تحصیل، جماعتٕکۍ بزرگ ترین رہنما، قائدین، اعیان ملت، والدین، خواتین اسلام، طالبات عظام۔ یہِ مجلس چھِ انتہٲئی بابرکت، تِکیازِ ییٚمہِ مجلس ہُنٛد تعلق چھُ علمس سۭتۍ، اور علمس چھِ یہِ خوٗبی کہ یُس انسان علمس سۭتۍ پنٕنۍ وابستگی مستحکم چھُ کران، اللہ سبحانہ و تعالیٰ چھُ تِہُنٛد مقام بلند کران۔ علم چھُ پرٛٮ۪تھ زمانس منٛز ضروٗرت۔ یِہوٚے وجہ چھُ کہ رب ذوالجلال والاکرامن یُس گۄڈٕنیُک پیغام نبی رحمتن صلی اللہ علیہ وسلمن بطور وحی سوٗز، سُہ اوس پرنٕکسٕے حُکمس، تعلیٖم ہٕنٛدسٕے حُکمس پٮ۪ٹھ مبنی۔ اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم۔ ییٚمہِ سۭتۍ یہِ واضح سپدان کہ محمد رسول اللہ صلی اللہ علیہ وسلم کِس اُمتس خٲطرٕ کۭژاہ چھِ تعلیٖم ضروٗری اور پرنٕچ کۭژاہ چھِ اہمیت۔ اللہ تعالیٰ ہن چھِ أسۍ بنی نوع انسان جسمٕکۍ تہٕ روحٕکۍ مرکب بنٲومٕتۍ۔ یِتھ کٔنۍ سٲنِس جسمس چھِ غذہٕچ ضروٗرت، کھٮ۪نٕچ تہٕ چٮ۪نٕچ ضروٗرت، تِتھے کٔنۍ چھِ سٲنِس روحس تہِ غذہٕچ ضروٗرت۔ جسمس خٲطرٕ چھِ یُس غذا اتھ تقویت چھُ دِوان، مضبوٗطی چھُ دِوان، زندگی چھُ دِوان، سُہ چھُ کھٮ۪ن تہٕ چٮ۪ن۔ اسہِ وٕچھا وٕنۍ محترم و مکرم سٲنۍ مولانا مشتاق احمد ویری صٲب یا پتہٕ الطاف صٲب ییٚمہِ ساتن اعلان ٲسۍ کران، تُہۍ بِہِو ادبہٕ سۭتۍ اور ییٚتہِ یی کھٮ۪ن چٮ۪ن تقسیٖم کرنہٕ، تہٕ اکھ عجیٖب نشاط سرگرمی ہِش گٔیے صفن منٛز، تِکیازِ یہِ چھِ کٲنٛسہِ تہِ انسان سٕنٛز فطری تہٕ بُنیٲدی ضروٗرت۔ أمِس چھِ جسمس غذہٕچ ضروٗرت اور یہِ گژھِ وقتاً تہٕ فوقتاً غذا میلُن۔ ییٚلہِ أمِس غذا چھُ تہٕ جسمس چھِ طاقت۔ ییٚلہِ نہٕ یہِ غذا أمِس آو فراہم کرنہٕ تہٕ جسم چھُ لاگر کمزور گژھان۔ امام احمد بن حنبل رحمۃ اللہ علیہ چھِ فرماوان، انما الناس کالبہائم الا العلماء۔ لوٗکھ حض چھِ گُپنن ہٕنٛدۍ پٲٹھۍ، مگر تیٚلہِ ییٚلہِ تِم علم حٲصِل کرن وٲلۍ آسن، ییٚلہِ علماء آسن، تیٚلہِ چھِنہٕ گُپنن ہٕنٛدۍ پٲٹھۍ کینٛہہ۔ امہِ پتہٕ چھِ تِم فرماوان، پرٛٮ۪تھ أکِس انسانس چھِ ضروٗرت کھٮ۪نٕچ تہٕ چٮ۪نٕچ، اور انسان سٕنٛز یۄس ضروٗرت کھٮ۪نٕچ تہٕ چٮ۪نٕچ چھےٚ، تمہِ کھۄتہٕ چھےٚ أمِس ضروٗرت علمٕچ۔ علمٕچ ضروٗرت چھِ کھٮ۪ن چٮ۪ن چہِ ضروٗرتہِ کھۄتہٕ مقدم۔ امام احمد چھِ فرماوان، تِکیازِ کھٮ۪نٕچ تہٕ چٮ۪نٕچ ضروٗرت چھِ أکِس انسانس دۄہس تہٕ راتس منٛز دۄیہِ ترٛیٚیہِ پھِرِ پٮ۪وان، مگر علمٕچ ضروٗرت چھِ أمِس پرٛٮ۪تھ ساتن، پرٛٮ۪تھ لمحس، پرٛٮ۪تھ مرحلس پٮ۪ٹھ۔ تِکیازِ ییٚمہِ مقصد خٲطرٕ یہِ انسان پٲدٕ آو کرنہٕ، تمہِ مقصد خٲطرٕ چھُ أمِس رۄب سٕنٛدِ توحیٖدٕکۍ تقاضہٕ پوٗرٕ کرٕنۍ، رۄب سٕنٛدِ عبادتٕکۍ تقاضہٕ پوٗرٕ کرٕنۍ۔ اور عبادتٕکۍ تہٕ توحیٖدٕکۍ تقاضہٕ گژھن نہٕ علمہٕ بغٲر مکمل کینٛہہ۔ دوٚیِم رُکُن چھُ اسلامس منٛز توحید پتہٕ اقامت الصلاۃ۔ یہِ نماز تہِ یِمو در خدمت اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم علمہٕ بغٲر پریاے، تِمن آو وننہٕ، "ارجع فصل فإنک لم تصل۔" تُہۍ گٔژھِو واپس، تُہۍ پٔرِو نماز، تِکیازِ تۄہہِ پٔروٕے نہٕ نماز۔ ترٛیٚیہِ پھِرِ سپدیو واقعہ۔ ادٕ چھُ ونان سُہ شخص، "واللہ یا رسول اللہ لا احسن غیر ھذا فعلمنی۔" اے ٹاٹھۍ پیغمبر صلی اللہ علیہ وسلم، مےٚ نہ حض چھَنہٕ امہِ کھۄتہٕ بہتر نماز تگان پرٕنۍ کینٛہہ، وۄنۍ ہیٚچھنٲوتو، وۄنۍ دیٖتہم زانکٲری، وۄنۍ دیٖتہم تعلیٖم۔ گوٚو، علمہٕ بغٲر چھَنہٕ نماز تہِ۔ یِہوٚے وجہ چھُ، فرمو رسول اللہ صلی اللہ علیہ وسلم، "صلوا کما رأیتمونی اصلی۔" یِمو صحابو رضوان اللہ علیہم اجمعینو رسول رحمت صلی اللہ علیہ وسلم وٕچھ نماز پران، تِمن چھِ تِتھے کٔنۍ پرٕنۍ، یِتھ کٔنۍ تِمو وٕچھ رسول اکرم صلی اللہ علیہ وسلم نماز پران، تِکیازِ "لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔" آز 1445 منٛز اگر أسۍ جامع اہل حدیث شیر باغس منٛز نماز پرو، اسہِ کِتھ کٔنۍ چھِ نماز پرٕنۍ؟ اسہِ چھِ تِتھے کٔنۍ نماز پرٕنۍ، یِتھ کٔنۍ رسول اکرم صلی اللہ علیہ وسلم نماز پٔر، مگر سۄ کتہِ لگہِ اسہِ پتہ؟ تمہِ خٲطرٕ چھُ اسہِ علم ضروٗرت، تمہِ خٲطرٕ چھُ اسہِ ہیٚچھُن ضروٗرت۔ اور یُس یہِ آو وننہٕ، "طلب العلم فریضہ علی کل مسلم"، اہل علم چھِ اتھ دۄن حصن منٛز تقسیٖم کران کہِ شریعتُک علم، علم نافع، علم نافع چھُ دۄن قٕسمن منٛز منقسم۔ اکھ گوٚو شرعی علم، بیٛاکھ گوٚو انسٲنی علم۔ شرعی علم چھُ، اتھ تہِ چھِ زٕ قٕسم۔ اوٚڑ چھُ فرض کفایہ، پرٛٮ۪تھ انسانس ہیٚچھُن ضروٗری۔ اوٚڑ چھُ فرض کفایہ، اگر کینٛژن آسہِ پتہ تہٕ گۄنہو نِش بچو۔ یُس فرض عین چھُ، علم ہیٚچھُن پرٛٮ۪تھ أکِس فردس خٲطرٕ۔ یِم عزیز طالبات، یِم معہد الہدیٰ منٛز چھِ پران، یِمن پٮ۪ٹھ تہِ چھُ فرض، یِہنٛدٮ۪ن والدینن پٮ۪ٹھ تہِ چھُ فرض، یِہنٛدٮ۪ن ہمشیرن پٮ۪ٹھ تہِ چھُ فرض، یِہنٛدٮ۪ن باین تہٕ رشتہٕ دارن، تِمن پٮ۪ٹھ تہِ چھُ تیٖژ ہن علم ہیٚچھُن تہٕ زانُن فرض، ییٖتہِ علمہٕ سۭتۍ تِم بحیثیت مسلمان ہٮ۪کن 24 گٲنٛٹہٕ کٔڑِتھ۔ یعنی توحید تہِ چھُ تیٖژ ہن ہیٚچھُن ضروٗری، ییٚمہِ سۭتۍ تِم مسلمان ہٮ۪کن بٔنِتھ۔ نماز، تمہِ خٲطرٕ چھُ وضو شرط۔ وضوٕچ کیفیت تہِ چھِ پرٛٮ۪تھ کٲنٛسہِ ونان، مےٚ چھِ کوٗر پران، بنا تہٕ بس، تٔمۍ سۭتۍ چھُم کٲفی۔ نہ، یہِ چھُ ماجہِ تہِ تہٕ مٲلِس تہِ وضو ہیٚچھُن فرض۔ پتہٕ نماز، یہِ نماز تہِ چھَنہٕ مولویَن یوت پٮ۪ٹھ فرض کینٛہہ، یہِ چھِ اُمت کِس أکِس أکِس فردس پٮ۪ٹھ فرض۔ لہذا أکِس أکِس فردس چھِ نمازِ ہٕنٛز کیفیت زانٕنۍ ضروٗری۔ البتہ اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک کہِ پرٛٮ۪تھ کٲنٛسہِ چھُنہٕ دارالعلوم نیرُن کینٛہہ، پرٛٮ۪تھ کٲنٛسہِ چھُنہٕ الکلیہ سلفیہ گژھُن کینٛہہ، پرٛٮ۪تھ کٲنٛسہِ چھُنہٕ معہد الہدیٰ لتعلیم البناتس منٛز گژھُن کینٛہہ۔ فلولا نفر من كل فرقة منهم طائفة ليتفقهوا في الدين ولينذروا قومهم إذا رجعوا إليهم لعلهم يحذرون۔ دارالعلوم قصد، یہِ چھُ کینٛژن کرُن۔ ییٚلہِ گٔے سانیو بستیو منٛز أڑۍ، تِم آے ہیٚچھِتھ غسلٕکۍ آداب، میتس کِتھ کٔنۍ چھُ غسل دیُن، یُس اَسہِ دیٖنٕچ تعلیٖم دِیہِ، یُس اَسہِ علمِ وراثت ہیٚچھنایہِ، یُس وراثت بٲگرایہِ۔ اگر اکھ چھُ بٲگراون وول تہٕ سورُے گوٚو علاقہٕ گۄنہو نِش آزاد۔ مگر اگر اسلام آبادس منٛز اکھ تہِ آسہِ نہٕ وراثتُک علم زانن وول، گۄناہ گار چھِ سٲری۔ علم فرض آسنُک چھُ یِہوٚے مطلب۔ فرض عین سُہ، ییٚمہِ بغٲر نہٕ 24 گٲنٛٹہٕ ہٮ۪کو بطور مسلمان گُزٲرِتھ، ییٚمہِ بغٲر پانٛژھ نٮ۪ماز ہٮ۪کو نہٕ أسۍ ادا کٔرِتھ، ییٚمہِ بغٲر سون وضو گژھِ نہٕ درست۔ یہِ چھُ سارنٕے ہیٚچھُن۔ مگر میتس غسل دیُن، علمِ میراث، یہِ چھُ، اگر کُنہِ علاقس منٛز اکھ اکھ زٕ زٕ آسن زانن وٲلۍ، یہِ چھُ کٲفی، باقی بچے گۄنہو نِش۔ الحمدللہ، امی چیٖزُک احساس دِنہٕ خٲطرٕ اور ییٚمہِ موٗجوٗب کہِ محمد رسول اللہ صلی اللہ علیہ وسلم یِم رسول بنٲوِتھ مبعوث آے کرنہٕ، تِہنٛدِ بعثتُک یُس بوٚڑ مقصد چھُ، سُہ اوس تعلیٖم۔ سورہ جمعہس منٛز، "وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ"۔ تِہنٛدِ بعثتُک بوٚڑ مقصد اوس تعلیٖم تہٕ تربیت۔ جمعیت اہل حدیث جموں و کشمیر، یِہُنٛد موٹو تہٕ دعویٰ چھُ، "ہم وہی اسلام چاہتے ہیں۔" امہِ برونٛہہ کیٛاہ چھُ؟ امہِ برونٛٹھ کیٛاہ چھِ یِم بُزرگ ونان؟ مبارک، جس کا عملی نمونہ محمد رسول اللہ صلی اللہ علیہ وسلم نے پیش کیا۔ تِمو دِژ تعلیٖم، أسۍ تہِ چھِ تعلیٖم دِوان۔ تِم ٲسۍ یتلو علیہم آیاتہ، قرآن چٮ۪ن آیتن ہٕنٛز تلاوت کران، أسۍ تہِ چھِ یِہوٚے مِشن۔ امر بالمعروف، کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف۔ بہٕ کرٕ نہٕ وقت زیادٕ، وقت چھُ واریاہ محدوٗد۔ علماء تہِ چھِ اَسہِ واریاہ، کامہِ تہِ چھِ وۄنۍ واریاہ باقٕے۔ بہٕ وَنہٕ یُتُے یوت کہِ جمعیت اہل حدیث خواہ مرکزی ٲسِن، خواہ ضلعی ٲسِن، خواہ تحصیل ٲسِن، حلقہٕ ٲسِن، یوٗنٹ ٲسِن، یِم چھِ سٲری بخوٗبی پننہِ منصبی ذمہٕ دٲری زانان۔ اور تَتھ منٛز چھُ اکھ بوٚڑ حصہٕ، ییٚمیُک تعلق چھُ تعلیٖم و تعلُمس سۭتۍ، تعلیٖم و تربیتس سۭتۍ۔ اور الحمدللہ مقامِ شُکر چھُ اور مبارک بٲدی ہُنٛد مستحق چھُ ضلعی جمعیت اہل حدیث اسلام آباد، یِمو کینٛہہ ؤری برونٛٹھ مدرسہ للبنات بنوو۔ مدرسہ للبنات، مدرسۃ البنات، مدرسۃ البنات، یتھ پتہٕ ناو پیوٚو معہد الہدیٰ لتعلیم البنات۔ اور الحمدللہ، یِتھ کٔنۍ اَسہِ فخر چھُ الکلیہ سلفیہ للبناتس، تمہِ کھۄتہٕ زیادٕ چھُ اَسہِ فخر معہد الہدیٰ لتعلیم البنات۔ اَسہِ کوٚر یِمن انٹرویو، اَسہِ ہیوٚت یِمن امتحان سرینگر۔ اَسہِ آو عرب گیسٹ اکھ اچانکٕے، ژون اَسہِ، یِمن دِژ نہٕ اَسہِ کٲنٛسہِ تہِ اطلاع۔ حتیٰ کہ عبداللطیف صٲب، سٲنۍ ساتھی عبداللطیف مدنی صٲب، یِم تہِ گٔے پریشان، دوٚپُکھ، ہے، توتہِ آسہِ ہا تریش دامٕے تھوٚومُت، توتہِ آسہِ ہا کینٛہہ۔ اَسہِ دوٚپ نہٕ، أسۍ ہاوو اچانک وِزِٹ، سرپرائز وِزِٹ، أسۍ وٕچھو اَتہِ کیٛاہ چھِ صلاحیت۔ علامہ محمد ناصر الدین البانی رحمۃ اللہ علیہ سُنٛد شاگرد خاص ڈاکٹر عاصم بن عبداللہ القریوتی، یُس میون تہِ استاد چھُ، جامعۃ الامام ریاض، سینئر پروفیسر، ارضِ فلسطینُک، اللہ تعالیٰ کٔرِن تتھ ظُلمہٕ نِش آزاد۔ سُہ چھُ تتیُک۔ ییٚلہِ تِم یور آیہِ وِزٹس پٮ۪ٹھ، اَسہِ ژاننٲے تِم اچانک معہد الہدیٰ۔ سانٮ۪ن ذِمہٕ دارن گوٚو واریاہ دُشوارٕے پہمتھ۔ ہے، تیٲری آسہِ ہا کٔرمٕژ، چاے کپ آسہِ ہا تھوٚومُت، جوٗس قطرٕ ہنا کانٛہہ آسہِ ہا تھوٚومُت۔ مگر اَسہِ دوٚپ، یُس مزٕ اچانک وٕچھنس منٛز چھُ، یُس امتحان اچانک چھُ گژھان، سُہ چھُ زیادٕ فروٹفل آسان۔ نتہٕ چھُ بیہان انسان تیٲری کٔرِتھ، نتہٕ چھُ تھاوان کٲنٛسہِ، کانٛہہ اُستادا چھُ ونان، "ہے، فلٲنۍ بٔچی دی جواب، فلٲنۍ چھِ کران۔" أسۍ دپو، اَسہِ دوٚپ، أسۍ تھاوو نہٕ یہِ کانٛہہ تہِ چانس یِمن برٛونٛہہ کَنہِ۔ اور ژاے اچانک، الحمدللہ، تِمو دیُت درس مسجدِ منٛز۔ اچانک پرٛژھ تِمو کینٛہہ سوال۔ اور اَسہِ گٔے تَمہِ ساتہٕ بڑی خوشی۔ اور تِمن سوالن ہُنٛد جواب میلنہٕ سۭتۍ گوٚو یہِ تہِ واضح کہِ بچن چھُ عربی تران فکرِ۔ اور تَمہِ پتہٕ چھِ تِم جواب دِنٕچ طاقت تہِ تھاوان، جرأت تہِ تھاوان۔ بہٕ اوسُس ویری صٲبس وۄنۍ اشارٕ کران، مےٚ دوٚپ، اوٚتام اوسُکھ ژٕ لُکن اپیل کران، تۄہہِ ٲسِو نہ وۄنۍ یِم بچی تہِ، ییٚمۍ بچی ٲدۍ تقریر کوٚر، تٔمۍ ووٚن اینڈس پٮ۪ٹھ، دوٚپُن، اتھ خٲطرٕ چھِنہ، یِم ادارٕ پکناونہٕ خٲطرٕ چھِنہ تُہُنٛد ساتھ، تُہُنٛد تعاوُن تہِ ضروٗری۔ مےٚ دوٚپ، ژےٚ ہیٚچھنٲیتھ یِم اپیل تہِ کرٕنۍ وۄنۍ۔ تہٕ ماشاء اللہ، یِم چھِ خوٗبی، یِم چھِ خوٗبی، یِم خوٗبی گژھن منتقل گژھنہِ۔ أسۍ چھِ گواہ کہِ معہد الہدیٰ لتعلیم البنات چھُ أکِس رٕژِ نہجہِ پٮ۪ٹھ پکان اور یہِ چھُ رٕتۍ رِزلٹس دِوان۔ پرُس آیہِ ییٚتہِ پٮ۪ٹھ واریاہ بچی امتحان دِنہِ سلفیہ کالجس منٛز۔ اور مےٚ چھُ باسان کہِ حظ ٲٹھ ہسا کِنہٕ نو تِمو منٛز ممتاز، نو۔ تہٕ مےٚ چھُ برابر یاد، مجھے یاد ہے ذرا ذرا، تمہیں یاد ہو کہ نہ یاد ہو، نو بچی آسہٕ ممتاز۔ تۄہہِ چھا پتہ ممتاز کیٛاہ گوٚو؟ ممتاز گوٚو یِمن 90% علاوٕ چھِ مارکس۔ کٔژ بچی آسہٕ؟ 21 ہا کِنہٕ 22؟ ہاں؟ چھِ حظ، مےٚ چھُ یہِ تھوٚومُت یاد۔ 22 بچی آسہٕ، 22 بچن منٛز آسہٕ کٔژ؟ نو بچی آسہٕ یِمہٕ 90س أنٛدۍ پٔکۍ آسہٕ نژان۔ یہِ کیٛاہ چھِ علامت؟ سٲنۍ اُستاد چھِ محنت کران۔ یہِ چھِ علامت، سون ضلعہٕ چھُ یِمن مکمل سرپرستی کران۔ یِمو چھُ تِمن خٲطرٕ سُہ تعلیٖمی ماحول تھوٚومُت کہِ یِم بچی چھِ ہٮ۪کان اعلیٰ نمبرات حٲصِل کٔرِتھ، یِم بچی چھِ ہٮ۪کان اعلیٰ کارکردگی ہٲوِتھ۔ اور ییٚمہِ ساتہٕ اتھ سۭتۍ یِوان یہِ تہِ ہُراونہٕ کہِ وۄنۍ چھِ بچی حفظ قرآن تہِ کران۔ یہِ چھُ واریاہ سُہ بوٚڑ مِشن، ییٚمہِ سۭتۍ جمعیت اہل حدیث ضلع اسلام آبادن مرکزی جمعیتُک واریاہ بار، واریاہ بار ژیلنس منٛز اَسہِ مدد کوٚر۔ لہذا ییٚلہِ یِم یوٗتاہ جوش ہاوان، یوٗتاہ جذبہٕ، آز ہٲو أکۍ بچی توحیٖدس پٮ۪ٹھ تقریر، بیٚکۍ بچی کوٚر بیٚیہِ کتھ تام موضوعس پٮ۪ٹھ۔ صُبحٲے پٮ۪ٹھ وٕچھی نہٕ اَسہِ کم کم ٲسۍ۔ تہٕ بہرحال یِم سٲری تقریر وٕچھِتھ، مےٚ چھُ باسان تِمن والدینن ہٕنٛز چھِ ونان سُہ کرٛیٚہن ماز آسہِ شیہلیومُت۔ صحیح چھا کِنہٕ نہٕ؟ یِم سٲنۍ بُزرگان، یِمن یوتاہ دعوت دِتھ، ضلعہٕ کیو ذمہٕ دارو، مدرسہٕ کیو ذمہٕ دارو، تۄہہِ کوٚروٕ یتھ جماعتس اکھ رٕژ نہج، اکھ رٕژ نہج۔ قرآن چھُ اَسہِ وَنان، "ربنا اغفر لنا ولاخواننا الذين سبقونا بالایمان۔" اتٮ۪تھ چھُنہٕ آمُت یِم گُزریمٕتۍ آسن قبرن منٛز ؤتھِتھ، تِمنٕے یوت خٲطرٕ چھُ دعا کرُن۔ پننٮ۪ن سینئرن، یِمو آبیٲری چھِ کٔرمٕژ، یِمو قربٲنی چھِ دِژمٕژ، یِمو منٛز زانکھ بہٕ واریاہ بُزرگ۔ اور مےٚ چھِ یِہنٛزِ جوٲنی ہُنٛد، ییٚمہِ ساتہٕ بہٕ طالب علم اوسُس، مےٚ چھِ تَمہِ ساتہٕ یِہٕنٛز جدوجہد وٕچھمٕژ۔ ییٚتٮ۪تھ یہِ بُزرگ، ییٚمِس سفید یہِ بیگ چھُ اَتھس منٛز، ییٚلہِ صدر الدین صٲب اوس ییٚتہِ پٮ۪ٹھ سرینگر وۄتھان، برابر اوس یِہوٚے روے۔ چھِ حض یاد؟ پتہٕ اوس سُہ پننٮ۪ن پھیکٮ۪ن پٮ۪ٹھ توٚملہٕ بُہٕرۍ ہٮ۪تھ واتان سرینگر، ییٚمہِ جماعتُک گشتِ مبلغ، یارِ پوریُک خطیب، تہٕ بیٚیہِ تہِ اوس سُہ واریاہن مسجدن، یہِ حض یہِ، سُہ اوس گشتِ مبلغ، یتھ واریاہ اسلام آبادس کٲم کران۔ یِم ییٚتٮ۪تھ یِم سٲنۍ اکابرین آز آمٕتۍ چھِ مدعو کرنہٕ، اور یِمن چھِ آمٕژ ہاونہٕ سٲنۍ کارکردگی کیٛاہ چھِ، سانہِ بچی کوٚت واژ، یِم کِژھ محنت چھِ کران۔ اور تمہِ پتہٕ چھِ حق ویری صٲبس یہِ تہِ یِمن وننس بُزرگن اور پننٮ۪ن نوجوانن تہِ کہِ یِمن بچن چھِ جاے تنگ، یِمن بچن چھِ پٮ۪ٹھ کنہِ ہال بناونٕچ ضروٗرت۔ تتہِ چھِ واریاہ کٲم ضروٗرت۔ یِمو کوٚر 60 لچھن تام۔ بہرحال، مےٚ چھُ باسان یِمن بُزرگن ہٕنٛدۍ دعا آسن انشاءاللہ شٲمِل، یِہُنٛد ایثار تہِ آسہِ شٲمِل، یِہٕنٛز تربیت تہٕ توجیہ تہِ آسہِ اہلِ خٲرن ییٚمہِ بستی ہٕنٛدٮ۪ن، ییٚمہِ علاقہٕ کٮ۪ن، یُس سرینگرٕ کھۄتہٕ کُنہِ تہِ لحاظ کمزور چھُنہٕ۔ مگر سرینگر وٲلۍ تہِ روزن نہٕ پتھ۔ اہلِ اسلام آبادو، تُہۍ کٔرِو عزم، یِم ہال چھِ بناوٕنۍ، زٕ چھا کِنہٕ ترٛےٚ چھِ، یِم ہال چھِ بناوٕنۍ۔ الحمدللہ، أسۍ گٔے مرکزس منٛز الکلیہ سلفیس تہِ 1000 بچس خٲطرٕ ہال بناونس منٛز کامیاب۔ وٕنہِ تہِ چھِ فاینل ٹچ چھُ تتھ دِنَے، مگر سُہ چھُ چلان۔ مرکز ابن مسعود لتحفیظ القرآن تقریباً 500-600 نفرن خٲطرٕ بنیو تتہِ ہال، مگر یہِ ہال گژھِ کتہِ آسُن؟ یہِ گژھِ معہد الہدیٰ لتعلیم البنات۔ اور بہٕ ونہٕ تۄہہِ اسلام آباد کٮ۪ن خٲطرٕ، ییٚتہِ اسلام آباد چھُ انشاءاللہ، ییٚتہِ اسلام انشاءاللہ آباد چھُ۔ رۄبن چھِو تۄہہِ کاروبٲری تہِ آباد کٔرمٕتۍ، رۄبن چھِو تۄہہِ زراعت رٔنٛگۍ تہِ آباد کٔرمٕتۍ۔ اور تِمو منٛز تمہِ کھۄتہٕ ساروی کھۄتہٕ بٔڑ کتھ، تُہۍ چھِو ایمان رٔنٛگۍ، علم رٔنٛگۍ، اخلاص رٔنٛگۍ، منہج سلفیت رٔنٛگۍ، یتھ جماعتس پنُن تعاوُن دِنہٕ رٔنٛگۍ چھِو انشاءاللہ تُہۍ اللہ تعالیٰ ہن مالا مال کٔرمٕتۍ۔ تُہۍ چھِو آباد۔ اس لیے اسہِ چھِنہٕ ییٚتہِ تعجب یتھ یِوان بوزنہٕ کینٛہہ کہِ ویری صٲب گژھن أکِس ؤرِیَس اندر اندر ترٛٮ۪شوَے ہال تعمیٖر کرنس منٛز انشاءاللہ کامیاب۔ کٔرِو کھا یِمن مدد؟ کٔرِوا مدد؟ کٔرِہوکھ مدد؟ یہِ چھُنہٕ یوٚتُے تام محدوٗد تھاوُن کینٛہہ۔ یتھ مِشنس سۭتۍ چھُ جُڑُن۔ یتھ چھُ دامے، دِرمے، قدمے، سُخنے پنُن تعاوُن پیش کرُن۔ بیٚیہِ چھِ یِمو فرمٲے، یِم بچی چھِ تہجدس وۄتھان۔ یِہِنٛدۍ یِم جگر گوش چھِ، تِم تہِ آسن نا انشاءاللہ تہجدس وۄتھان۔ تِمن تہجد کٮ۪ن لمحاتن چھِ رۄبس زارٕ پار کرٕنۍ یتھ کاروانس خٲطرٕ۔ یتھ کاروانس خٲطرٕ چھِ زارٕ پار کرنہِ، یِمن علماہن خٲطرٕ چھِ زارٕ پار کرنہِ، یِمن طالب علمن خٲطرٕ چھِ زارٕ پار کرنہِ، یِمن بچن خٲطرٕ چھِ زارٕ پار کرنہِ کہِ الہ العالمین کٔرِن یِہُنٛد اقبال بلند، یِمن کٔرِن اللہ تعالیٰ علم نافع عطا، یِمن کٔرِن اللہ تعالیٰ عمل صالح عطا، الہ العالمین کٔرِن یتھ جماعتس مستحکم۔ یُس شر چھُ، یُس فتنہٕ چھُ، یُس فساد چھُ، یُس انتشار چھُ کُنہِ نتہٕ کُنہِ جایہِ، اللہ تعالیٰ کٔرِن تتھ دوٗر۔ اسہِ ترٲوِن پانہٕ ؤنۍ ماے محبت، اسہِ ترٲوِن اخوت۔ اور یِتھ کٔنۍ سٲنۍ اسلاف ٲسۍ دپان، کندھے سے کندھا ملا کر کے اور ٹخنے سے ٹخنا ملا کر کے، یِتھ کٔنۍ ٲسۍ دامے دِرمے قدمے سُخنے۔ گۄڈٕ اوس دفتر مرکزس منٛز، گٲو کٔدلس منٛز، سُہ تہِ کرایس پٮ۪ٹھ۔ تمہِ پتہٕ آے 60س منٛز جمعیتس پٮ۪ٹھ 2 کنال تہٕ 2 مرلہٕ ہٮ۪نہٕ مٔلۍ۔ اور سُہ اوس تمہِ ساتہٕ 8,000۔ 1960س منٛز۔ کٔژن ساسن؟ 8,000۔ 1974، 75 منٛز گٔے تعمیٖری کٲم شروٗع۔ 78س منٛز کھُلیو الکلیۃ السلفیہ۔ اور 79ک بیچ چھُس بہٕ۔ 78ک چھُ پروفیسر یہِ حض محترم محمد رمضان البزلوی، عبدالرحمان البزلوی، محمد سلیم ریشی المدنی، عبدالرحمان المدنی، یا یِتھے کٔنۍ عبدالمجید خان صٲب وغیرہ وغیرہ۔ یہِ چھُ گۄڈٕنیُک 78ک بیچ۔ دوٚیمِس بیچس منٛز ٲسۍ أسۍ۔ اور تمہِ ساتہٕ پٮ۪ٹھ وُنِس تام 40 کھۄتہٕ زیادٕ سٲنۍ فارغ التحصیل تتہِ پٮ۪ٹھ، یِمو 100 کھۄتہٕ زیادٕ مدنی، اور تُہُنٛد اسلام آباد تہِ چھُ مدنی علماء سۭتۍ الحمدللہ مالا مال۔ سنڈے کلاس، تتھ کیٛاہ چھُ ناو؟ مرکز التربیہ، کیٛاہ چھُ تتھ ناو؟ لدعوت المعلمین۔ الحمدللہ تتہِ تہِ چھِ مدنی علماء ہٕنٛز اکھ بہتات اور اتھ سۭتۍ چھِ سلفی علماء اور تمہِ کھۄتہٕ سٲنۍ مقٲمی لوکل علماء، تِہُنٛد کنٹریبیوشن تہِ چھُنہٕ کم کینٛہہ۔ سانٮ۪ن تِمن بُزرگن ہُنٛد، سُہ محمد یوسف ڈار صٲب، تٔمِس ٲسۍ اکثر ونان، ڈار صٲب، وٕنکیٚنس تہِ چھُکھ ژٕ 75 ؤری چہِ عمرِ منٛز تہِ چھُ سُہ راتس دۄہس قال اللہ قال رسول اللہ خٲطرٕ یہِ حظ متحرک آسان۔ ییٚمہِ ساتہٕ بہٕ لۄکُٹ اوسُس، سُہ اوس تمہِ ساتُک ویری صٲب۔ یُس ویری صٲب وٕنکیٚنس چھُ، 78 منٛز اوس محترم محمد یوسف ڈار صٲب تِتھ کٔنۍ۔ انشاءاللہ اکہِ ساتہٕ ٲسۍ یتھ جماعتس صرف ژور عٲلِم۔ کٔژ ٲسۍ؟ اور یِم بریلی بدعتی ٲسۍ پیاران، ییٚلہِ یِم ژور نیرن ییٚمہِ دُنیا، یِہُنٛد مۄکلہِ بیولٕے۔ تِمو چھِ اتھ منٛز شعر تہِ پٔرمٕتۍ، مگر تِمن ٲس نہٕ پتہ، یِمو ژورو چھِ کٔرمٕژ علمس پٮ۪ٹھ کٲم، یِمو چھِ کٔرمٕژ تعلیٖم تہٕ تربیتس پٮ۪ٹھ کٲم۔ ژور درٛاے، 4000 عٲلِم تھٲوِکھ پتہٕ بنٲوِتھ۔ وٕنکیٚس سون پُنچ تہِ آباد، رجوری تہِ آباد، جوم تہِ آباد، ڈوڈا تہِ آباد، رامبن تہِ آباد، اسلام آباد تہِ آباد، کۄلگوم تہِ آباد، شُپین تہِ آباد، پُلووم تہِ آباد، سرینگر تہِ آباد، گاندربل تہِ آباد، بڈگوم تہِ آباد، بارہمولہ تہِ آباد، بانڈی پورہ تہِ آباد، کپوور تہِ آباد، بلکہ لیہہ تہِ تہٕ لداخ تہِ آباد۔ تِمن جاین تام چھِ وٕنکیٚس مدنی بیٚیہِ سلفی علماء کٲم کران۔ یِمن ژورن ہُنٛد اوس یِمن انتظار، یِم مۄکلن تہٕ قصے ختم۔ مگر تِمو تھوو علمُک تیُتھ روشن ژونٛگ اکھ زٲلِتھ کہِ آز چھِ الحمدللہ ریاستٕکۍ سٲری خطہٕ، شہر و گام سٲری چھِ منور۔ اتہِ ٲس پرگی ٲس یِمن سانٮ۪ن نوٗرِ نظر لختِ جگر یِمن بچین ہٕنٛزٕے ٲس۔ الحمدللہ الکلیہ سلفیہ گوٚو شروع شوکت احمد شاہ رحمۃ اللہ علیہ سٕنٛدِس زمانس منٛز۔ تمہِ ساتہٕ اوس صرف سرینگرٕ چٮ۪ن بچن تام محدوٗد۔ تمہِ پتہٕ کوٚر یہِ بربشاہ غلام رسول ملک صٲبنِس وقتس منٛز شفٹ، اور تمہِ پتہٕ بنوو اسہِ بیمنہس منٛز اکھ بٔڑ بلڈنگ، تقریباً پانٛژھ پور اکھ بلڈنگ، بیٛاکھ بلڈنگ تہِ چھِ ژور پور، مسجد تہِ چھِ زٕ پور، تتھ تہِ چھِ ترٛیٚیِم پور بناوُن۔ اور أسۍ ونان گۄڈٕ بنٲیِو تُہۍ ترٛےٚ ہال، ادٕ ونو تُہۍ اسہِ کٔرۍزیو ترٛیٚیمِس پورس خٲطرٕ مدد۔ مگر گۄڈٕ چھِ بناوان معہد الہدیٰ لتعلیم البناتٕکۍ باقی زٕ ہال۔ اللہ تعالیٰ کٔرِنو مدد۔ تہٕ الحمدللہ، ینہٕ پٮ۪ٹھ یہِ بنات گوٚو شروع، اُمتس، سٲنِس کٲشِر قومس، یہِ بناو اکھ نوٗر اکھ۔ یہِ گژھِ تمہِ ساتہٕ وٕچھُن، ییٚمہِ ساتہٕ پُنچِکۍ لُکھ چھِ آسان زارٕ پار کران، سانٮ۪ن بچن تہِ دیٖتو۔ یِم نہ چھِنہٕ میرٹس پٮ۪ٹھ پوٗرٕ اُتران، میرٹس پٮ۪ٹھ پوٗرٕ اُتران، مگر سانہِ قسم پُرسی، سون مفلوک الحال دوٗر دراز آسُن، اسہِ دیٖتو ریلیکسیشن۔ مگر الحمدللہ اسلام آباد چھُ اتھ معاملس منٛز اسہِ مالا مال، تِمو روٚٹ ییٚتہِ۔ اسہِ چھِ الحمدللہ تعلیٖم بنات وٕنکیٚس بانڈی پورہس منٛز مدرسہ خدیجہ، رامبنس منٛز معہد شرعی، بیٚیہِ چھِ رامبنس منٛز مرکز نور القرآن و سنہ، بیٚیہِ چھِ اسہِ پُنچس منٛز کنیاہس منٛز مرکز، اور یِتھے کٔنۍ چھُ کھاگ تتہِ تحفیظ القرآن بچن ہُنٛد۔ مگر الکلیت السلفیس پتن یُس بیاکھ ادارٕ کالجٕکی پٲٹھۍ برونٛٹھ چھُ پکان، انشاءاللہ یونیورسٹی تام روزِ وٲتِتھ، سُہ چھُ اسلام آبادُک تعلیٖمی ادارٕ معہد الہدیٰ لتعلیم البنات، لتعلیم البنات۔ انشاءاللہ یہِ روزِ نہٕ معہدٕے یوت کینٛہہ، یہِ بنہِ معہد پتہٕ کلیہ، کلیہ پتہٕ بنہِ انشاءاللہ جامعہ۔ مگر امہِ خٲطرٕ چھو تۄہہِ محنت کرٕنۍ، امہِ خٲطرٕ چھِ سانٮ۪ن سارنٕے مسجدن محنت کرٕنۍ، امہِ خٲطرٕ چھِ سانٮ۪ن سارنٕے تحصیلن محنت کرٕنۍ، امہِ خٲطرٕ چھِ سانٮ۪ن سارنٕے حلقن محنت کرٕنۍ، امہِ خٲطرٕ چھِ سانٮ۪ن خطیبن محنت کرٕنۍ، صاحب ثروتن محنت کرٕنۍ۔ علامہ محمد نور الدین رحمۃ اللہ علیہ اوس اخبار مسلم کِس أکِس ایڈیٹوریلس منٛز لیوکھمُت کہِ یہِ جماعت ٲس پراگندہ، مگر ییٚمہِ ساتہٕ رۄبِ کائناتن اَمِکۍ اہل علم، اَمِکۍ اہل ثروت تہٕ باغیرت کارکُن جمع کٔرۍ تہٕ یِمن صاحب علمن، صاحب ثروتن تہٕ باہمیت رضاکارن ہٕنٛز کوٗشش ییٚمہِ ساتن مجتمع گٔے، یہِ بنے جمعیت اہل حدیث جموں و کشمیر۔ آز چھُ ییٚمیُک دبدبہٕ، آز چھُ ییٚمیُک شہر و گام چرچہٕ، آز چھِ باقی۔ أسۍ گٔے پرُس میرواعظ صٲبنِس مسجدِ منٛز، اور شاید ٲسۍ ڈاکٹر مبشر صٲب، کیٛاہ حظ مبشر صٲب؟ تِم چھا ییٚتی؟ یِم ٲسۍ سۭتۍ تتھ میٖٹِنٛگ منٛز۔ تتہِ آو اسہِ وننہٕ کہِ أسۍ ٲسۍ ووت واریاہ کال کٲم کران، مگر ییٚمہِ ساتہٕ أسۍ جمعیت اہل حدیثس کُن چھِ وٕچھان، اَسہِ چھِ جمعیت، اتھ کٔرۍزیو تصدیٖق، اَسہِ چھِ جمعیت 1000 ؤری پانس برونٛٹھ یِوان لبنہٕ۔ کٔژ ؤری؟ 1000 ؤری چھِ جمعیت برونٛٹھ۔ کیٛازِ اَسہِ نہٕ؟ اَسہِ چھِ نیٹ ورک، اَسہِ چھِ گراس روٗٹ لیولہِ پٮ۪ٹھ حٲضری۔ ٹایمز آف انڈیا ہن لیوٚکھ، جموں کشمیرس منٛز چھِ صرف ترٛٮ۪ن جمٲژن گراس روٗٹ لیولہِ بُنیٲدی یہِ حظ اپروچس تام، بُنیٲدی گراؤنڈ زیروس تام اپروچ۔ اور تتھ منٛز آسہٕ زٕ سیٲسی جمٲژ، مےٚ چھِ تِہنٛدۍ ناو ہٮ۪نٕچ ضروٗرت کینٛہہ۔ اور ترٛیٚیِم اوس تتِچ مذہبی تنظیٖم جمعیت اہل حدیث جموں و کشمیر۔ الحمدللہ، أسۍ چھِ اتھ پٮ۪ٹھ رۄب سٕنٛدۍ شُکر گُزار اور أسۍ چھِ اللہ تعالیٰ سُنٛد شُکر ادا کران۔ اور أسۍ چھِ یِمن پننٮ۪ن خطباہن، پننٮ۪ن واعظیٖنن، پننٮ۪ن صاحبِ ثروتن، بااہمیت کارکُنن ہٕنٛدۍ شُکر گُزار کہِ یِمو کوٚر، یِمو روٗدۍ یتھ جماعتس امہِ کِس چھتر چھایا تل مجتمع اتحاد و اتفاق سۭتۍ ایثار، انفاق فی سبیلٕچ اعلیٰ تاریخ روٗدۍ یِم رقم کران۔ آز چھِ ہٮ۪کان أسۍ توے قومس 30 بچی، 20 بچی، 50 بچی، یِم بطور عالمات، بطور فاضلات، بطور حافظات اور کلیہ فارغین، أسۍ چھِ علماء حفاظ تہٕ قراء بنٲوِتھ تِم پیش کران۔ وٕنکیٚنس چھِ پوٗرٕ جموں کشمیرس منٛز 16 مرکز، ییٚتہِ بچہِ چھِ یِوان حافظ بناونہٕ یتھ جمعیتس انڈر۔ وٕنکیٚنس چھِ 30 پٮ۪ٹھ 35 سنڈے کلاسز، اسلامک سینٹرز اسہِ، یِم پوٗرٕ جموں کشمیرس منٛز سانہِ قوم کِس نوجوان نسلس چھِ علمی، ییٚمہِ حظ، خوٗبیو سۭتۍ فیض یاب کران۔ بہٕ تھاوٕ اُمید کہِ انشاءاللہ یہِ سلسلہٕ روزِ جٲری، یہِ محنت روزِ جٲری۔ اور بہٕ چھُس اکہِ پھِرِ بیٚیہِ ضلع انتظامیہس، معہد الہدیٰ انتظامیہس، بالخصوص محترم مشتاق احمد ویری صٲبس، اشتیاق صٲبس، الطاف صٲبس، اشرف صٲبس، بیٚیِس اشرف صٲبس تہِ، جان صٲبس، طارق صٲبس اور میٲنۍ محترم عبداللطیف صٲب، یا یِم یِمن سۭتۍ استاد ہٕنٛز ٹیٖم چھِ، یا یِم تحصیل صدور چھِ، یا یِم سینئر تریٖن بزرگان چھِ، یِم ضلعٕکۍ خطیب چھِ، یِم ضلعٕکۍ کارکُن چھِ، ییٚتِکۍ حلقہٕ صدور چھِ، بہٕ چھُس تِمن سارے دِل چہِ عمیٖق گہرایو سۭتۍ یہِ عظیٖم تحفہٕ تہٕ اور أزِچ یہِ عظیٖم فنکشن منعقد کرنس پٮ۪ٹھ تۄہہِ بصمیم قلب مبارکباد پیش کران۔ اللہ تعالیٰ کٔرِنۍ جدوجہد قبول، اللہ تعالیٰ تھٲوِنۍ لیکھِنۍ یہِ تُہنٛدِس نامہ اعمالس منٛز، اور یِمن بچن تہِ کٔرِنۍ اللہ تعالیٰ کامیاب تہٕ کامران، اور اللہ تعالیٰ کٔرِنۍ یِمن اعلیٰ منازلن پٮ۪ٹھ، اعلیٰ درجاتن پٮ۪ٹھ فائز، اور یِم تہِ ہٮ۪کن قال اللہ تہٕ قال رسول اللہ صلی اللہ علیہ وسلم تعلیٖم، تربیت، دعوت تہٕ تبلیغٕچ یہِ مُہِم جٲری تھٲوِتھ، پنُن پان کنتم خیر امۃ اخرجت للناس منٛز شٲمِل کٔرِتھ۔ اقول قولی ھذا واستغفر الله لي ولكم ولسائر المؤمنين، انه تعالى جواد كريم ملك بر رب رؤوف رحيم۔ والسلام عليكم ورحمة الله وبركاته.